کیٛاہ چھُو نہٕ تۄہہِ طاقت، تُہۍ ہیٚکِو قبرِ وٲلۍ بوزنٲیِتھ؟ کیٛاہ چھُو نہٕ تۄہہِ طاقت، تُہۍ ہیٚکِو قبرِ وٲلۍ بوزنٲیِتھ؟ امام ابو حنیفان کٔر تنبیہ تٔمِس صاحبس یُس قبرِ اوس منٛگان۔ یعنی قبرِ وٲلِس منٛگُن چھُنہٕ حنفیت تہِ ہیٚچھناوان۔ قبرِ تعمیٖر کرُن چھُ لعنت کردہ کٲم، یُس بیان کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ خبر کوٗتاہ برگزیدٕ ولی ٲسِن، خبر کوٗتاہ برگزیدٕ شخص ٲسِن، قبرِ پٮ۪ٹھ تعمیٖر کرن وٲلِس ٲسۍ مرنٕکۍ وقتہٕ تہِ بد دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مرنٕکۍ وقتہٕ، قریب المرگ ییٚلہِ ٲسۍ، کمٕے دۄہ ٲسۍ وفاتس، فرماوان ٲسۍ، "لعنت اللہ علی الیہود والنصارى"، لعنت ٲسِن یہود و نصاراہن، "اتخذوا قبور انبیائہم مساجد"، فرماوان تِمو بنٲو پننٮ۪ن انبیاء کرامن ہٕنٛدٮ۪ن، تِہنٛزن، ییٚلہِ تِم دفناونہٕ آے، تِہنٛزن قبرن بناے مسجد تِمو۔ تِمن پٮ۪ٹھ کٔر لعنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مسلمان کرِ کٲنٛسہِ بزرگ سٕنٛدِس قبرِ پٮ۪ٹھ تعمیٖر، أمِس کتہِ آسہِ رحمت برسان؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، قبرن کُن ٲسۍزیو نہٕ نماز پران۔ دوٚیِم فرمو، قبرن پٮ۪ٹھ ٲسۍزیو نہٕ بیٚہوان کینٛہہ۔ قبر بنٲوۍزیو نہٕ عبادت گھر، اتھ بنٲوۍزیو نہٕ، تعمیٖر کٔرۍزیو نہٕ قبرِ کینٛہہ۔ یہِ نہٕ اتھ طواف لٲگِو کرُن، یہِ نہٕ مسجد لٲگِو، یہِ نہٕ قبرن کُن نماز ٲسِو پران۔ کٲشرِس دپو، قبرستانس منٛز چھےٚ نمازٕے یِوان، یہِ چھُ خانہٕ سٕنٛدۍ پٲٹھۍ ونان، مےٚ پٔر، مےٚ کیٛازِ آیہِ وۄنۍ؟ نہ، قبرستان چھُ نمازِ ہٕنٛز جاے آسان، امہِ نِش کوٚر منع محمد رسول اللہ صلی اللہ علیہ وسلم۔ از کیٛاہ دیٖن زونمُت اسہِ؟ کینٛہہ دۄہ گُزرے، قبر کروٕ چراغاں، قبرن زٲجوٕ روشنی۔ أسۍ کیٛاہ سمجھان، یہِ چھِ رحمت؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، یُس قبرِ پٮ۪ٹھ چراغ زالہِ، یُس قبرِ پٮ۪ٹھ روشنی زالہِ، اگر تۄہہِ گرٕ پتہٕ گرٕ پھیرن قبرستان، اتھ منٛز چھِ قبر تعمیٖر کرٕنۍ، ؤلِو چندٕ دِیِو، بڑٕ شوقہٕ سان چھِ أسۍ دِوان۔ قبر چھِ پۄختہٕ بناوٕنۍ، مگر کاش اَسہِ پوٚرمُت آسہِ، کاش اَسہِ ہیٚچھمُت آسہِ۔ فرمو، قبرِ پٮ۪ٹھ تعمیٖر کرٕنۍ لعنت کردہ کٲم، اور قبرِ پٮ۪ٹھ چراغ روشن کرن وٲلِس کٔر لعنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم شرکٕکۍ ژور دروازٕ کٔرۍ بند اسلامن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان گژھِ بالغ نظریہ تھاون وول آسُن۔ یِمن چیٖزن ہُنٛد روادار چھُنہٕ اسلام کینٛہہ۔ اگر یہِ چھُ، یہِ چھُ یہوٗد و نصاران ہُنٛد کلچر، یہِ چھُ ایران کٮ۪ن تِمن مجوسی لوٗکن ہُنٛد کلچر، یہِ اَسہِ دیٖن کِس ناوس پٮ۪ٹھ پیش آو کرنہٕ، یہِ اَسہِ دیٖن کِس ناوس پٮ۪ٹھ دِنہٕ آو۔ ورنہ اس کا کوئی اسلام کے ساتھ تعلق، ورنہ اس کی اجازت اسلام نے نہ کل دی تھی نہ آج دی ہے۔ رب فرماوان، خلق السماوات بغیر عمد ترونها۔ اللہ تعالیٰ سٕنٛز ذات مقدس چھِ سۄ ذات، ییٚمۍ ربن آسمان بنٲے اور یِم آسمان تھٲیِن تُہنٛدِ خٲطرٕ بغیر ستوٗنو، بغیر کانٛہہ تھم، بغیر کانٛہہ سہارا۔ امہِ پتہٕ ترونها، اور یہِ کتھ چھُو تُہۍ وٕچھان؟ یہِ کتھ چھُو تُہۍ چشمو عیاں تہٕ بیاں لبان؟ امہِ پتہٕ فرماوان رب، وألقى في الأرض رواسي أن تميد بكم، اور اللہ تعالیٰ ہن تھٲے اتھ زمینس پٮ۪ٹھ مضبوٗط پہاڑ، مضبوٗط پہاڑ، تاکہ یہِ زمین کرِ نہٕ حرکت، تاکہ یہِ زمین ہِلہِ نہٕ۔ اگر زمین ہِلہِ، چون بسُن، چون لسُن، یہِ گژھِ محال۔ یہِ چھُ بعید از عقل۔ اگر زمین روزِ کنٹینیوسلی حرکت کران، چٲنۍ زندگی بسر کرُن چھُ بعید از عقل کتھ۔ رب فرماوان، یہِ چھِ سٲنی قدرت، یہِ زمین قائم تھاونہٕ خٲطرٕ، اتھ زمینس ثبات بخشن خٲطرٕ تھٲے اللہ تعالیٰ ہن پہاڑ، تاکہ یہِ زمین ہِلہِ نہٕ، تاکہ یہِ زمین کرِ نہٕ حرکت۔ امہِ پتہٕ چھُ رب فرماوان، وَبَثَّ فِيهَا مِن كُلِّ دَابَّةٍ، اور رویہِ زمینس پٮ۪ٹھ پھہلٲے مختلف جانور رب کائنات۔ رویہِ زمینس پٮ۪ٹھ پھہلٲے مختلف نسلٕکۍ جانور رب کائناتن، یِم تُہنٛدِ نفع خٲطرٕ، یِم تُہنٛدِ فٲیدٕ خٲطرٕ، یِم تُہنٛدِ انتفاع خٲطرٕ اللہ تعالیٰ ہن تخلیقس اندر۔ امہِ پتہٕ، وَأَنزَلْنَا مِنَ السَّمَاءِ مَاءً، اور سُے رب چھُ سُہ یُس آسمان پٮ۪ٹھ چھُ بارش برساوان، یُس رب آسمان پٮ۪ٹھ بارش برساوان، ییٚمہِ بارشہِ ذٔریعہٕ، فَأَنبَتْنَا فِيهَا مِن كُلِّ زَوْجٍ كَرِيمٍ، امہِ بارشہِ ذٔریعہٕ چھِو تُہۍ وٕچھان مختلف قٕسمٕکۍ ثمرات، مختلف قٕسمٕکۍ غلہ جات، مختلف قٕسمٕکۍ فصل، مختلف قٕسمٕکۍ ثمرات چھِو تُہۍ رویہِ زمینس پٮ۪ٹھ بہارس اندر لبان۔ ییٚلہِ تِمن پنٕنۍ بارش چھُ نازل کران ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، اور مختلف قٕسمٕکۍ ثمرات لبن والہِ، مختلف قٕسمٕکۍ پھل لبن والہِ، مختلف قٕسمٕچ نعمت لبن والہِ۔ رب فرماوان، هَذَا خَلْقُ اللَّهِ، یِہے چھِ میٲنۍ تخلیق۔ This is my creation. یِہے چھِ میٲنۍ تخلیق۔ یِہے چھُ کرن پروردگار۔ یِہے چھُ کمال رب کائنات سُنٛد۔ فَأَرُونِي مَاذَا خَلَقَ الَّذِينَ مِن دُونِهِ۔ پس ہٲیِو تُہۍ، عقلہِ والٮ۪ن سوال، پس ہٲیِو تُہۍ تِم یِمن تُہۍ ربس ورٲے سجدٕ کران، یِمن ربس ورٲے تُہۍ معاون و ملجا چھِو مانان، یِمن ربس ورٲے تُہۍ دعا تہٕ فریاد کران، یِمن ربس ورٲے تُہۍ پنٕنۍ سوال پیش کران۔ ہٲیِو تِم، تِمو کیٛاہ چھُ پٲدٕ کوٚرمُت، تِمو کیٛاہ چھُ تخلیقس اندر اوٚنمُت، تِہنٛز کیٛاہ چھِ ملکیت کائناتس اندر۔ رب فرماوان، یہِ واضح پیغام بوزنہٕ پتہٕ، یہِ واضح کلام بوزنہٕ پتہٕ، رب فرماوان، بَلِ الظَّالِمُونَ فِي ضَلَالٍ مُّبِينٍ۔ امہِ پتہٕ تہِ وٕچھو، یوٗتاہ واضح بوزنہٕ پتہٕ، یوٗتاہ واضح پرکھن پتہٕ، تُہۍ حض وٕچھوکھ اکثر ظٲلِم ننہِ گمراہی اندر۔ اکثریت لبیوکھ تُہۍ واضح گمراہی اندر، یِمن نہٕ یوٗت وضاحت کرنہٕ باوجود تہِ رب سُنٛد تعارف توٚگ حٲصِل کرُن، یِمن نہٕ یوٗت بوزنہٕ پتہٕ تہِ توٚگ ربس سۭتۍ پنُن رشتہٕ مستحکم، یِمن نہٕ یوٗت سمجھن پتہٕ تہِ، یوٗت وٕچھنہٕ پتہٕ تہِ اللہ تعالیٰ سُنٛد تعارف تہٕ رب سٕنٛز معرفت حٲصِل سپٕز۔ قرآن مقدس چھُ دپان، یُتُے یوت نہٕ کینٛہہ، ہرگاہ نہٕ تۄہہِ یِتھ پٲٹھۍ سمجھ یی، کھوٗلِو قرآن مقدس، کھوٗلِو قرآن مقدس، سورۃ الحج۔ رب فرماوان، یا ایھا الناس، اے لوٗکو، ضرب مثل فاستمعوا له۔ تۄہہِ برونٛہہ کنہِ چھِ اکھ مثال یِوان بیان کرنہٕ۔ مثال بیان کرن وول رب کائنات۔ تۄہہِ برونٛہہ کنہِ چھِ اکھ مثال یِوان بیان کرنہٕ۔ فاستمعوا له۔ پس کنن ہُنٛد سماعت تھٲیِو، باہوش و حواس روٗزِو۔ قوت سماعت تھٲیِو بیدار اور بوٗزِو رب کیٛاہ ونان۔ ان الذين تدعون من دون الله، ہے یِمو رب سُنٛد دربار ترٲومٕژ، یِمو ربس ورٲے باقی چھُ ربس شریٖک کٔرمٕتۍ۔ وٕچھِو سمجھاوان کیٛاہ چھُ رب لڑایہِ تہٕ جھگڑٕ ورٲے۔ رب چھُ فرماوان، لن يخلقوا ذبابا ولو اجتمعوا له۔ ہرگاہ سٲری یِمن تُہۍ منگان چھِو، ہرگاہ سٲری قبرِ وٲلۍ، ہرگاہ سٲری رب سٕنٛدۍ مقرب بندٕ، ییٚمِس تُہۍ منگان چھِو تہٕ تٔمِس، تُہۍ بزرگس کٲنٛسہِ چھِوا منگان، تُہۍ پیٖرس چھِوا کٲنٛسہِ منگان، تُہۍ کٲنٛسہِ انسانس چھِوا منگان، تُہۍ کٲنٛسہِ ہٕنٛزِ قبرِ پٮ۪ٹھ چھِوا زارٕ پارٕ کران؟ رب فرماوان، بہٕ ونہو، لن يخلقوا ذبابا ولو اجتمعوا له۔ ہرگاہ سٲری اپٕزۍ باطل معبود کھڑا گژھن، یکجا گژھن، امہِ پتہٕ یژھن مٔچھ بناوٕنۍ، مٔچھ بناوٕنۍ، مٔچھ بناونُک طاقت تہِ چھُنہٕ رۄبِ کائناتن تھوٚومُت۔ یہِ چھِ لڑایہِ ورٲے۔ رۄب فرماوان، کٲنٛسے چھُنہٕ طاقت۔ ہرگاہ سٲری معبوٗد اِکوٹ گژھن، پتہٕ یژھن مٔچھ بناوٕنۍ، مٔچھ تہِ ہیٚکن نہٕ بنٲیِتھ۔ مٔچھ بناونٕچ قدرت تہِ چھےٚ رۄبن دِژمٕژ۔ اور امہِ پتہٕ رۄب فرماوان، "وَإِن يَسْلُبْهُمُ الذُّبَابُ، وَإِن يَسْلُبْهُمُ الذُّبَابُ شَيْئًا لَا يَسْتَنقِذُوهُ مِنْهُ۔" فرماوان، اگر یِمن نِش مٔچھ نی کانٛہہ، اگر یِمن نِش مٔچھ کانٛہہ چیٖز نِیہِ، فرماوان، "لا يستنقذوه منه"، یِم ہیٚکن نہٕ مَچھِ نِش سُہ چیٖز تہِ چھیٖنِتھ کینٛہہ۔ یعنی یہِ طاقت تہِ چھُنہٕ یِمن، یِم ہیٚکن مَچھِ یہِ چیٖز واپس نِتھ۔ غور کرنے کی بات ہے۔ یہِ چھُ "فاعتبروا يا أولي الأبصار"۔ اے عقلہِ والہِ، اے غور و فکر کر۔ یہِ نہٕ کانٛہہ برٛم دی، یہِ نہٕ کانٛہہ گمراہی اندر تھایی، یہِ نہٕ کانٛہہ قرآن مقدسٕے ژےٚ برونٛہہ کنہِ پٔرِتھ شرکٕکۍ دروازٕ کھولہِ۔ نہ، قرآن مقدس چھُ دپان، اگر قبرِ وٲلِس مٔچھ نی کانٛہہ چیٖز ژوٗرِ، قبرِ وٲلِس چھُنہٕ یہِ تہِ طاقت، مٔچھ کیٛاہ ہیٚکہِ سُہ چیٖز واپس ہٮ۪تھ۔ یہِ چھُ قرآن مقدس، اتھ منٛز چھُنہٕ کٲنٛسے اختلاف۔ امہِ پتہٕ رۄب فرماوان، "ضعف الطالب والمطلوب"۔ اے میانہِ بندٕ، ییٚمِس ژٕ فریاد کران چھُکھ، ژٕ تہِ کمزور، طلب کرن وول تہِ کمزور، اور ییٚمِس طلب یِوان کرنہٕ، سُہ تہِ کمزور رۄب سٕنٛدِ دربار۔ یہِ چھُ دعوتِ غور و فکر۔ یہِ چھُ اللہ تعالیٰ کِس بندس، غافل بندس بار بار ٹٹولان، ہے کوٚت چھُکھ ژلان؟ ژٕ کَنہِ دربار درٛامُت، یِم ژےٚ مختلف قسمٕکۍ حاجات چھِ پیش، کوئی آپ کی فریاد سننے والا نہیں، کوئی آپ کی دعا کو اجابت بخشنے والا نہیں ہے، کوئی آپ کے سوالوں کا جواب دینے کی طاقت نہیں رکھتا، کوئی آپ کے مسائل کو حل کرنے کا اختیار نہیں رکھتا۔ کٲنٛسہِ چھُنہٕ اللہ تعالیٰ ہن یہِ اختیار دیُتمُت کہِ یہِ کیٛاہ ہیٚکہِ چٲنۍ حاجت روا کٔرِتھ، یہِ کیٛاہ ہیٚکہِ چٲنۍ مسائل حل کٔرِتھ۔ اسہِ سارنٕے ہُنٛد امام، کتھ تھٲیزیو یاد، امام ابو حنیفہ رحمہ اللہ تعالیٰ۔ امام ابو حنیفہ نعمان ابن ثابت رحمہ اللہ تعالیٰ، اہل سنت والجماعتُک اکھ برگزیدہ امام۔ یِمن متعلق چھِ، بہٕ وَنہٕ یِہٕنٛز کتھ، بہٕ واتہٕ توٗرۍ، مےٚ کیٛاہ چھُ وَنُن۔ شاہ ولی اللہ محدث دہلوی رحمہ اللہ چھِ رقم طراز، دۄنوَے حنفی عٲلم۔ اسہِ نزدیٖک چھِ سٲری قابل احترام، قابل قدر۔ یِمن چھُ عزتُک دستار ربن گوٚنڈمُت۔ أسۍ چھِ حق تھاوان یِمن عزت کرُن، یِہُنٛد وقار بحال تھاوُن اُمتس۔ شاہ ولی اللہ محدث دہلوی چھِ لیکھان، امام ابو حنیفہ رحمہ اللہ تعالیٰ سو سوال کرنہٕ۔ سئل أبو حنيفة إذا قلت قولا وكتاب الله يخالفه۔ اے ابو حنیفہ رحمہ اللہ تعالیٰ، اگر تُہُنٛد کانٛہہ قول، کانٛہہ چھُو تۄہہِ فتویٰ دیُتمُت، کانٛہہ چھُو تۄہہِ پنُن قول پیش کوٚرمُت، ہرگاہ یہِ قول آسہِ رۄب سٕنٛز کِتابہِ مُخٲلِف، تَمہِ ساتہٕ کیٛاہ کرو؟ فرمووُکھ، قال اترك قولي بكتاب الله، ییٚمہِ ساتہٕ میٲنۍ کتھ آسہِ ٹکران رۄب سٕنٛدِس کلامس سۭتۍ، تَمہِ ساتہٕ ترٲیِو میٲنۍ کتھ یک سایڈ۔ کتھ تھٲیزیو تُہۍ یاد۔ دوٚیِم، فقيل إذا كان خبر الرسول صلى الله عليه وسلم يخالفه، ہرگاہ تُہُنٛد قول آسہِ مخالفت کران محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس قولس، تَمہِ ساتہٕ کیٛاہ کرو؟ امام ابو حنیفہ رحمہ اللہ چھُ فرماوان، قال اتركوا قولي بخبر الرسول، میون قول ترٲیِو ییٚمہِ ساتہٕ تۄہہِ میلہِ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کُس چھُ وفادار؟ وۄنۍ کُس چھُ پوٚز حنفی؟ امام ابو حنیفہس نزدیک پوٚز حنفی چھُ سُہ، تٔمۍ سُنٛد ایمان چھُ قابل قبول، ییٚمِس برٛونٛہہ کنہِ رسول اکرم صلی اللہ علیہ وسلم سُنٛد فرمان واتہِ، فرمان مقدس واتہِ، یہِ گژھِ نہٕ امہِ پتہٕ پنُن پان باقین کُن نسبتس اندر پیش کرُن۔ یہِ گژھِ دپُن، ییٚلہِ مےٚ رۄبہٕ سُنٛد کلام ووت، ییٚلہِ برٛونٛہہ کنہِ مےٚ ووت کلام محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ چھُس بہٕ پزِ یور، ییٚلہِ بہٕ أمِس قولس پننہِ زندگی اندر جاے دِمہٕ۔ فرمووُکھ، ییٚلہِ میون قول مخالف آسہِ فرمان مقدس رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس، فرمووُکھ، تمہِ ساتہٕ ترٲیِو میون قول، تمہِ ساتہٕ رٔٹِو حدیث مبارک، حدیث رسول صلی اللہ علیہ وسلم۔ امہِ پتہٕ کیٛاہ فرمووُکھ؟ قال اتركوا قولي بخبر الرسول۔ رسول صلی اللہ علیہ وسلم سُنٛد فرمان واتنہٕ پتہٕ اگر میون قول تتھ مخالفت آسہِ کران، سُہ ترٲیِو۔ امہِ پتہٕ فرمووُکھ، فقيل إذا كان قول الصحابة يخالفه قال اتركوا قولي بقول الصحابة۔ فرمووُکھ، اگر صحابہ کرامن ہٕنٛدِس قولس سۭتۍ میون قول آسہِ مخالفت کران، تمہِ ساتہٕ کیٛاہ چھُ کرُن؟ فرمووُکھ، میون قول ترٲیِو، تمہِ ساتہٕ رٔٹِو صحابہ کرامن ہٕنٛدۍ اقوال، یِم رشد وٲلۍ، یِم ہدایت یافتہٕ گٔنٛزرٲے رۄبن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آیتِ کریمہ ؤنۍ مےٚ، منگن وول تہِ چھُ کمزور، ییٚمِس طلب یِوان کرنہٕ، تٔمِس تہِ چھُنہٕ کانٛہہ اختیار رۄبن دیُتمُت۔ امام ابو حنیفہ رحمہ اللہ تعالیٰ، یِمو پانے کوٚر بیان، فرمووُکھ، إذا صح الحديث فهو مذهبي۔ فرمووُکھ، ییٚلہِ تۄہہِ برٛونٛہہ کنہِ صحیح حدیث مبارک آسہِ واتان، ییٚلہِ تۄہہِ برٛونٛہہ کنہِ صحیح قول آسہِ واتان محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد، سُے چھُ میون مذہب۔ یعنی صحیح حدیث مبارک چھُ مذہب امام ابو حنیفہ رحمہ اللہ تعالیٰ سُنٛد۔ لہذا أسۍ چھِنہٕ امامن ہٕنٛز مخالفت کران کینٛہہ، أسۍ چھِنہٕ امامن ہٕنٛدِس پیغامس مخالف کینٛہہ۔ البتہ چھِ دپان، تُہۍ پٔرتو، تُہۍ ہیٚچھتو، تُہۍ وٕچھتو، تِم تہِ چھِ ییٚمے منہجٕچ آبیٲری ٲسمٕتۍ کران، تِمن تہِ چھُ یِہوٚے اعتقاد، تِمن تہِ چھُ یِہوٚے عقیٖد، یُس عقیٖد منہج السلفُک علم بردار وٕنکٮ۪ن کائناتس چھُ پیش کران۔ یُس منہج سلف تۄہہِ برونٛہہ کنہِ دعوت پیش کران، سۄے دعوت ٲس تمام انبیاء کرامن ہٕنٛز، سۄے دعوت ٲس صحابہ کرامن ہٕنٛز، سۄے دعوت ٲس ائمہ دینن ہٕنٛز، سۄے دعوت ٲس امام ابو حنیفہ رحمہ اللہ تعالیٰ۔ امام ابو حنیفہ رحمہ اللہ تعالیٰ، اکہِ دۄہ چھِ یِم، امام ابو حنیفہ چھِ اکہِ دۄہ، کتاب چھِ ایمان و عمل۔ یِم چھِ أکِس موقعس پٮ۪ٹھ اَکہِ قبرستان کِنۍ گُزران۔ اَکہِ قبرستان کِنۍ چھُ گُزران امام ابو حنیفہ رحمہ اللہ تعالیٰ۔ تُہۍ وٕچھزیو اور غور کٔرزیو۔ اکھ شخص وٕچھ یِمو، اکھ شخص وٕچھ یِمو قبرِ وٲلِس منٛگان۔ یہِ چھُ قبرِ اندر یُس گُزریومُت چھُ، دفن چھُ آمُت کرنہٕ، یہِ چھُ أمِس پنٕنۍ حاجات منٛگان۔ ژٕے کرُم یٲری، ژٕے کرُم یاوری، ژےٚ چھی پتہ میٲنۍ مصائب کم چھِ، ژےٚ چھی پتہ میٲنۍ مشکلات کم چھِ۔ ابو حنیفان وٕچھ یہِ بار بار قبرِ وٲلِس سوال کران۔ اور رٮ۪تہٕ وادن چھُ یہِ یِہوٚے سوال دۄہراوان أمِس، میانہِ عرضی کرناو تہٕ دستخط پیش پروردگار۔ ابو حنیفہ رحمہ اللہ تعالیٰ چھُ أمِس وٕچھان، اور یِمو انسانو تُہۍ گمراہ چھِو کٔرمٕتۍ حنفیت کِس ناوس پٮ۪ٹھ، تِمن چھِ یہِ کتھ جواب۔ قبرِ وٲلِس سوال کرُن چھُنہٕ حنفیت، قبرِ وٲلِس منٛگُن چھُنہٕ دیٖن ہیٚچھناوان، قبرِ وٲلِس طلب کرُن چھُنہٕ تۄہہِ کانٛہہ تہِ شریعت اجازت دِوان۔ یہِ چھِ سراسر پنٕنۍ دُکان چلاوٕنۍ، یہِ چھُ سراسر پنُن ایمان تباہ تہٕ برباد کرنس مترادف۔ یہِ چھُنہٕ کانٛہہ دیٖن تۄہہِ ہیٚچھناوان۔ یہِ نہٕ کانٛہہ یہِ خۄش اعتقاد ناوس پٮ۪ٹھ مُسلمانس دپان، یہِ ژٕ کرکھ تہِ، ژٕ چھُکھ یلہٕ۔ امام ابو حنیفہ رحمہ اللہ تعالیٰ ییٚلہِ أمِس وٕچھان چھِ، أمِس کُن گٔے اکہِ دۄہ مُخاطب، سخ غارت آو امام ابو حنیفہ رحمہ اللہ۔ فرموس، اے ابو حنیفہ رحمہ اللہ تعالیٰ، یِم ییٚلہِ گُزرے اپٲرۍ، فرمووُکھ یِمن، اے قبرِ سوال کرن والہِ، اے قبرِ ہٕنٛدۍ برونٛہہ کنہِ پنُن سوال پیش کرن والہِ، پنٕنۍ حاجات پیش کرن والہِ، هل سمعتم النداء؟ امہِ قبرِ وٲلۍ بوٗزیا؟ امہِ قبرِ وٲلۍ بوٗزیا؟ اللہ اکبر۔ فرمس، أمۍ بوٗزیا؟ یہِ چھُ اورٕ دپان، نہ حض، أمۍ بوٗز نہٕ کینٛہہ۔ فرموس، فقال له سحقا لك۔ فرموس، تباہ، تباہی چانہِ خٲطرٕ۔ دفع گژھ۔ تربت یداک، گرد آلود سپدِن چٲنۍ روے، چون اتھٕ، یعنی نامراد گژھ۔ فرموس، کیف تکلم اجسادا لا یستطیعون جوابا۔ ہے، ژٕ کٕمن اجسامن سۭتۍ چھُکھ کتھٕ کران، یِمن نہٕ جواب دِنُک طاقت چھُ رۄبِ کائناتن دیُتمُت؟ ہے، ژٕ کٔمِس قبرِ وٲلِس سوال کران، ییٚمِس نہٕ جواب دِنُک طاقت چھُ رۄبِ کائناتن دیُتمُت؟ اور امہِ پتہٕ فرمووکھ، ولا یملکون شیئا، یِمن نہٕ کُنہِ چیٖزُک اختیار رۄبِ کائناتن دیُتمُت، ولا یسمعون صوتا، اور یِم نہٕ چٲنۍ آواز ہیٚکن سماعت فرمٲیِتھ، یِم نہٕ چون دعا ہیٚکن بوٗزِتھ۔ وقرأ، امہِ پتہٕ کٔر ہیٚس یہِ آیتِ کریمہ تلاوت، سورۃ الفاطر 22مہِ آیتِ کریمہ، وما انت بمسمع من فی القبور۔ کینٛہہ چھُو نہٕ تۄہہِ طاقت، تُہۍ ہیٚکِو قبرِ وٲلۍ بوزنٲیِتھ۔ کینٛہہ چھُو نہٕ تۄہہِ طاقت، تُہۍ ہیٚکِو قبرِ وٲلۍ بوزنٲیِتھ۔ امام ابو حنیفان کٔر تنبیہ تٔمِس صاحبس یُس قبرِ اوس منٛگان۔ یعنی قبرِ وٲلِس منٛگُن چھُنہٕ حنفیت تہِ ہیٚچھناوان۔ قبرِ تعمیٖر کرُن چھُ لعنت کردہ کٲم، یُس بیان کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ خبر کوٗتاہ برگزیدٕ ولی ٲسِن، خبر کوٗتاہ برگزیدٕ شخص ٲسِن، قبرِ پٮ۪ٹھ تعمیٖر کرن وٲلِس ٲسۍ مرنٕکۍ وقتہٕ تہِ بد دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مرنٕکۍ وقتہٕ، قریب المرگ ییٚلہِ ٲسۍ، کمٕے دۄہ ٲسۍ وفاتس، فرماوان ٲسۍ، لعنت اللہ علی الیہود والنصارى، لعنت ٲسِن یہود و نصاراہن، اتخذوا قبور انبیائہم مساجد۔ فرماوان، تِمو بنٲو پننٮ۪ن انبیاء کرامن ہٕنٛدٮ۪ن، تِہنٛزن، ییٚلہِ تِم دفناونہٕ آے، تِہنٛزن قبرن بناے مسجد تِمو۔ تِمن پٮ۪ٹھ کٔر لعنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مسلمان کرِ کٲنٛسہِ بزرگ سٕنٛدِس قبرِ پٮ۪ٹھ تعمیٖر، أمِس کتہِ آسہِ رحمت برسان؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، قبرن کُن ٲسۍزیو نہٕ نماز پران۔ دوٚیِم فرمو، قبرن کُن، قبرن پٮ۪ٹھ ٲسۍزیو نہٕ بیٚہوان کینٛہہ۔ قبر بنٲوۍزیو نہٕ عبادت گھر، اتھ بنٲوۍزیو نہٕ، تعمیٖر کٔرۍزیو نہٕ قبرِ کینٛہہ۔ یہِ نہٕ اتھ طواف لٲگِو کرُن، یہِ نہٕ مسجد لٲگِو، یہِ نہٕ قبرن کُن نماز ٲسِو پران۔ کٲشرِس دپو، قبرستانس منٛز چھےٚ نمازٕے یِوان، یہِ چھُ خانہٕ سٕنٛدۍ پٲٹھۍ ونان، مےٚ پٔر، مےٚ کیٛازِ آیہِ وۄنۍ؟ نہ، قبرستان چھُنہٕ نمازِ ہٕنٛز جاے آسان، امہِ نِش کوٚر منع محمد رسول اللہ صلی اللہ علیہ وسلم۔ از کیٛاہ دیٖن زونمُت اسہِ؟ کینٛہہ دۄہ گُزرے، قبر کروٕ چراغاں، قبرن زٲجوٕ روشنی۔ أسۍ کیٛاہ سمجھان، یہِ چھِ رحمت؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، یُس قبرِ پٮ۪ٹھ چراغ زالہِ، یُس قبرِ پٮ۪ٹھ روشنی زالہِ، اگر تۄہہِ گرٕ پتہٕ گرٕ پھیرن قبرستان، اتھ منٛز چھِ قبر تعمیٖر کرٕنۍ، ؤلِو چندٕ دِیِو، بڑٕ شوقہٕ سان چھِ أسۍ دِوان۔ قبر چھِ پۄختہٕ بناوٕنۍ، مگر کاش اَسہِ پوٚرمُت آسہِ، کاش اَسہِ ہیٚچھمُت آسہِ۔ فرمو، قبرِ پٮ۪ٹھ تعمیٖر کرٕنۍ لعنت کردہ کٲم، اور قبرِ پٮ۪ٹھ چراغ روشن کرن وٲلِس کٔر لعنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم شرکٕکۍ ژور دروازٕ کٔرۍ بند اسلامن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان گژھِ بالغ نظریہ تھاون وول آسُن۔ یِمن چیٖزن ہُنٛد روادار چھُنہٕ اسلام کینٛہہ۔ اگر یہِ چھُ، یہِ چھُ یہوٗد و نصاران ہُنٛد کلچر، یہِ چھُ ایران کٮ۪ن تِمن مجوسی لوٗکن ہُنٛد کلچر، یہِ اَسہِ دیٖن کِس ناوس پٮ۪ٹھ پیش آو کرنہٕ، یہِ اَسہِ دیٖن کِس ناوس پٮ۪ٹھ دِنہٕ آو۔ ورنہ اس کا کوئی اسلام کے ساتھ تعلق، ورنہ اس کی اجازت اسلام نے نہ کل دی تھی نہ آج دی ہے۔ امی اوس امام مالک رحمہ اللہ تعالیٰ ونان، دپان اوس، لن یصلح آخر هذه الامة الا بما صلح به اولها۔ فرماوان، یتھ امت کِس ٲخرس اگر تُہۍ یژھان چھِو اصلاح کرٕنۍ، ہیٚکِو نہٕ یتھ امتس تُہۍ توٚتام اصلاح کٔرِتھ، یوٚتام نہٕ سۄے نہج اپنٲیِو، یوٚتام نہٕ سُے منہج اپنٲیِو، یوٚتام نہٕ سۄے وتھ اپنٲیِو، یۄس وتھ ییٚمہِ اُمت کِس اولینس اصلاح کرنہٕ خٲطرٕ تُج محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗتاہ تہِ حسین و جمیل نار ٲسِن، کوٗتاہ تہِ مبارک نار ٲسِن، کوٗتاہ تہِ چرب زبٲنی سان یِن پیش کرنہٕ، تہِ ہیٚکہِ نہٕ دیٖن آز ٲسِتھ، یہِ نہٕ دیٖن اوس در وقتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہِ ہیٚکہِ نہٕ عبادتُک طریٖقہٕ آز رۄب سٕنٛدِ دربار قابلِ قبوٗل ٲسِتھ، یُس نہٕ عبادتُک طریٖقہٕ ہوو تہٕ بوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمے چھِ أسۍ وَنان، عملِ صالح چھُ تیٚلہِ قابلِ قبوٗل، عبادت چھُ تیٚلہِ قابلِ قبوٗل، یہِ پزرُک توحیٖدُک آلو چھُ تیٚلہِ قابلِ قبوٗل، ییٚلہِ اَمہِ پتہٕ تُہنٛز عبادت، تُہنٛدۍ معاملات، تُہنٛد طریٖقہٕ آسہِ مقید بالسنہ۔ یوٚتام نہٕ سُنت مُطابق تُہنٛز زندگی آسہِ، توحیٖدس چھُنہٕ تُہنٛدِس کٕہٕنۍ ہژر، ہرگاہ نہٕ أسۍ سۄ عبادت پیغمبر برحق صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس مُطابق کرو۔ اکوے طریٖقہٕ چھُ کائناتس اندر، کل طریق مسدود الا طریق محمد صلی اللہ علیہ وسلم۔ فرماوان، پرٛٮ۪تھ کانٛہہ وتھ گٔے بلاک، پرٛٮ۪تھ کانٛہہ وتھ گٔے منقطع، سوائے چھِ اکھ وتھ قابلِ قبوٗل، سوائے چھِ اکھ وتھ عملاونس قٲبِل، سوائے چھِ اکھ وتھ ہدایتس قٲبِل، سۄ چھِ بس تہٕ بس محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ مُقدس۔ گۄڈٕنیتھ تعارُف پننِس رۄب سُنٛد، امہِ پتہٕ طریٖقہٕ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ یہِ چھِ سٲنۍ دعوت، عمل کٔرِو، عبادت کٔرِو، مگر طریٖقہٕ تہِ رٔٹِو، طریٖقہٕ تہِ ہیٚچھِو، ذِکر کٔرِو، ذِکر و اذکار چھُنہٕ کانٛہہ مُخٲلِف۔ کٔرِو یہِ تۄہہِ ذِکر یاد آسہِ، مسنوٗن الفاظ یاد آسن، مگر أسۍ چھِ دپان عمل چھُ تیٚلہِ قابلِ قبوٗل، عبادت چھُ تیٚلہِ قابلِ قبوٗل، یوٚتام نہٕ طریٖقہٕ آسہِ، یوٚتام نہٕ سُہ طریٖقہٕ آسہِ یُس کائناتس پیش کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ مشترکہٕ پیغام، سُہ گوٚو پننِس معبوٗدِ برحقس سۭتۍ کٔرِو رشتہٕ پنُن مضبوٗط۔ اور دوٚیِم کتھ، سُہ طریٖقہٕ رٔٹِو یُس طریٖقہٕ اُمتس پیش کوٚر امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر رۄب سُنٛد قرب چھُ حٲصِل کرُن، اگر رۄب سُنٛد تقرب چھُ حٲصِل کرُن، نبی محترم صلی اللہ علیہ وسلم فرمو، حدیث مبارک چھُ رسول اکرم صلی اللہ علیہ وسلم سُنٛد فرمان مقدس، فرمووُکھ، من عادى لي وليا فقد آذنته بالحرب۔ ییٚلہِ تہِ صاحبن، یُس تہِ شخص اللہ تعالیٰ سٕنٛدِس کٲنٛسہِ ؤلیَس سۭتۍ نفرت تھایہِ، اللہ تعالیٰ سٕنٛدِس کٲنٛسہِ ؤلیَس سۭتۍ نفرت تھایہِ، فقد آذنته بالحرب، تٔمِس سۭتۍ چھُ اعلانِ جنگ کران پروردگار۔ یُس تہِ کٲنٛسہِ ؤلیَس سۭتۍ نفرت تھایہِ، تٔمِس سۭتۍ چھُ اعلانِ جنگ کران پروردگار۔ دوٚیِم کتھ، بہٕ وَنہٕ حدیث مبارک مختصر، اصل اوس مےٚ یِہوٚے وَنُن۔ اَمہِ پتہٕ فرمووُکھ، وما تقرب إلي عبدي بشيء أحب إلي مما افترضته عليه۔ فرمووُکھ، ییٚمہِ چیٖزٕ سۭتۍ اکھ بندٕ اللہ تعالیٰ سُنٛد تقرب حٲصِل کرِ، رۄب سُنٛد قرب کمہِ سۭتۍ کٔرِو تُہۍ حٲصِل؟ پانے یہِ خۄش گژھِ تہِ کرو، پانے یتھ دیٖن ونو تہٕ تہِ کرو، پانے یتھ عبادت ونو تہٕ تہِ کرو۔ نہ، فرمووُکھ رۄب سُنٛد تقرب، رۄبس قربت اگر تۄہہِ حٲصِل چھو کرٕنۍ، تیٚلہِ چھُ تۄہہِ فرائضن پٮ۪ٹھ عمل کرُن۔ یہِ رۄبن فرض کوٚرمُت، فرضن کٔرِو عمل، فرضن پٮ۪ٹھ کٔرِو پنُن پان عمل پیرا پیش۔ فرمو رسول اکرم صلی اللہ علیہ وسلمو، فرمووُکھ اللہ تعالیٰ سُنٛد قرب گژھِوٕ حٲصِل، قریب گژھِو رۄبس۔ امہِ پتہٕ کیٛاہ فرمو رسول اکرم صلی اللہ علیہ وسلمو؟ گۄڈٕ گوٚو فرائضن رٲچھ، فرض نماز، مگر سۄ تہِ ٲسِو نماز مسجد منٛز پران، سۄ نماز تہِ ٲسِو مسجد منٛز پران۔ خۄجہِ ما بٔنِو کینٛہہ، خۄش گژھم تہٕ کرے پرٕ۔ ابو بکر صدیق سُنٛد فتویٰ بوٗزِو، رضی اللہ تعالیٰ عنہ سُنٛد۔ فرماوان، ہرگاہ تۄہہِ باجماعت فرض نماز گرِ پٔرِوٕ، فرمووُکھ، تُہۍ کٔرِو ترک، یعنی تۄہہِ کوٚروٕ ترک رسول اکرم صلی اللہ علیہ وسلم سُنٛد سُنت۔ فرمووُکھ، سُنت ترک کرنہٕ سۭتۍ گژھِو تُہۍ گمراہ۔ نماز پٔرِو، فرض نماز مسجدن اندر، فرائض چھُ پانٛژھ وقت نماز پٔرِو مسجد اندر۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، فرمووُکھ، اذا سمعتم النداء، ییٚلہِ تُہۍ اذان بوٗزِو، اذان بوزنہٕ پتہٕ، فلم یأت لا صلاة له الا من عذر، فرمووُکھ، بانگ بوزنہٕ پتہٕ تہِ اگر نہٕ ژٕ مسجد منٛز آوُکھ کینٛہہ، فرمووُکھ، فلا صلاة له، تٔمۍ سٕنٛز نمازٕے چھو نہٕ رۄب سٕنٛدِ دربار، سوائے اگر عذر آسہِ کٲنٛسہِ مسجد نِش باز۔ صحابہ کرام ٲسۍ دپان، سٲنِس دورس منٛز اوس سہل منافق پرزناوُن۔ أسۍ یُس صاحب ٲسۍ وٕچھان باجماعت نماز نِش پتھ، أسۍ ٲسۍ تٔمِس لیبل لگاوان، یہِ چھُ منافق، أمِس چھِ نفاقٕچ خصلت۔ اَسہِ چھِ خۄجہِ بنٲومٕتۍ، ییٚتٮ۪ن خۄش گژھِ تتٮ۪ن مسجد کٔرِو ویران، مسجد کٔرِو آباد۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، نماز پٔرِو، پانٛژھ وقت نماز کٔرِو ادا، اَمے سۭتۍ چھُو اللہ تعالیٰ سُنٛد محبت حٲصِل گژھان۔ تیٚلہِ چھُو تُہۍ پننِس دعواہس اندر پٔزیٲر، ییٚلہِ تُہۍ فرائضن پٮ۪ٹھ عمل۔ مےٚ ووٚن مثال وۄنۍ نماز ییٚتہِ، نماز پٔرِو پانٛژھ وقت۔ پیغمبر صلی اللہ علیہ وسلم بوزنو وعید، محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، مےٚ چھُ پکہٕ ارادٕ آسان کوٚرمُت امامت چہِ جایہِ کھالن بیاکھ۔ مؤذنس دپ اذان دِ، امامت چہِ جایہِ کھالن بیاکھ۔ پتہٕ زٕ روایت، اڑٮ۪ن منٛز آمُت جوان سوزکھ کینٛہہ، اڑٮ۪ن منٛز آمُت پانے نیر، تِمن اصحابن ہٕنٛدٮ۪ن گرن دِم نار، یِم باجماعت نمازو نِش پتھ آسن روزان۔ ییٖژاہ وعید چھنہٕ بیٚیہِ کُنہِ عبادتس متعلق کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نماز پٔرِو، فرائضن پٮ۪ٹھ کٔرِو عمل، محبت گژھِوٕ حٲصِل پروردگار سُنٛد، قرب گژھِوٕ حٲصِل رب کائنات سُنٛد۔ امہِ پتہٕ فرمووُکھ، وما یزال عبدی یتقرب الی بالنوافل۔ فرمووُکھ، اور ییٚلہِ وۄنۍ فرض چھُ پران، فرض پرنہٕ پتہٕ ولی سٕنٛز پہچان تہِ گوٚو توحیٖد مےٚ ووٚن۔ دوٚیِم گوٚو، یہِ آسہِ فرائضن پٮ۪ٹھ عمل پیرا، یہِ آسہِ نہٕ چرس چنہٕ وول، یہِ آسہِ نہٕ نجاست پسند انسان، ییٚمۍ نہٕ ییٚتہِ سرٛانٕے زانٛہہ کوٚر، اَسہِ دوٚپ یہِ گوٚو ولی۔ ییٚمِس بدبو آسان یِوان، دپان یہِ چھُ فنا فی اللہ، انا للہ و انا الیہ راجعون۔ کیٛاہ چھُ سون تصور؟ کیٛاہ چھُ دیٖن سمجھنُک معاملہٕ؟ فرمووُکھ، یہِ آسہِ فرائضن پٮ۪ٹھ عمل پیرا۔ دوٚیِم، وۄنۍ پرِ یہِ نوافل تہِ۔ ییٚلہِ وۄنۍ نفل تہِ پرِ، حتی احبہ، أمِس چھُ اللہ تعالیٰ محبت کران۔ فاذا احببتہ کنت سمعہ الذی یسمع بہ۔ فرمووُکھ، ییٚلہِ أمِس اللہ تعالیٰ سُنٛد محبت چھُ وۄنۍ حٲصِل گژھان، فرمووُکھ، أمِس چھُ، فاذا احببتہ، ییٚلہِ أمِس اللہ تعالیٰ محبت، رۄب سُنٛد محبت چھُ حٲصِل سپدان، کنت سمعہ الذی یسمع بہ، اللہ تعالیٰ چھُ أمۍ سٕنٛدۍ کن بنان، ییٚمہِ کنہٕ یہِ بوزان۔ مراد چھُ کہِ یہِ چھُنہٕ کنہٕ پتہٕ گٮ۪وُن بوزان کینٛہہ، یہِ چھُنہٕ کنو پتہٕ بے حیٲیی بوزان کینٛہہ، یہِ چھُنہٕ کنو پتہٕ ساز و سنتور بوزان کینٛہہ، یہِ چھُ تہِ بوزان ییٚمِس پرمِٹڈ تھوٚو، ییٚمِس جٲیز تھوٚو رۄبن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرموو، وبصرہ الذی یبصر بہ، بیٚیہِ چھُ اللہ تعالیٰ أمۍ سُنٛد چشمہٕ بنان، یِمو چشمو سۭتۍ یہِ وٕچھان۔ یہِ چھُ پتہٕ آسان بڑٕ فتیٖن، أمۍ سٕنٛز نظر چھِ پرٛٮ۪تھ کُنہِ چیٖزٕ منٛز رۄب سٕنٛز معرفت حٲصِل کران۔ یہِ چھُ تہِ وٕچھن وول بنان، ییٚمیُک أمِس شریعتن اجازت دیُت۔ امہِ پتہٕ فرمو رسول اکرم صلی اللہ علیہ وسلمو، ویدہ التی یبطش بہا، رۄب چھُ أمۍ سُنٛد دستہِ اتھٕ بنان، یِمو اتھو سۭتۍ یہِ رٹان چھُ، نہ ظلم کٲنٛسہِ، نہ زیادتی کٲنٛسہِ، نہ ایذا کٲنٛسہِ۔ اور ورجلہ التی یمشی بہا، اور رۄب چھُ أمۍ سٕنٛدۍ کھۄر بنان، یِمو کھۄرو یہِ پکان، أمۍ سٕنٛدۍ قدم وۄتھن پتہٕ رٕژرس کُن، أمۍ سٕنٛدۍ قدم وۄتھن پتہٕ مسجد کُن، أمۍ سٕنٛدۍ قدم وۄتھن پتہٕ درسِ قرآنس کُن، درسِ حدیثس کُن۔ امہِ پتہٕ فرموو، وَإِن سَأَلَنِي لَأُعْطِيَنَّهُ، ییٚلہِ یہِ رۄبس چھُ سوال کران، یِتھِس بندس چھُ عطا کران ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، وَلَئِنِ اسْتَعَاذَنِي لَأُعِيذَنَّهُ، ییٚلہِ یہِ رۄبس چھُ پناہ طلب کران، یِتھِس بندس چھُ پناہ دِوان پروردگار۔ ربس منٛگو اسہِ سارنٕے دِیِن مصیبتو تہٕ مصائبو تل پناہ پروردگار۔ اللہ تعالیٰ کٔرِن سٲنۍ جٲیز حاجات روا، رب کٔرِن سٲنۍ ہم تہٕ غم دوٗر، رب کٔرِن سٲنۍ پریشٲنی دوٗر۔ اللہ تعالیٰ کٔرِن سانٮ۪ن أنٛدرِمٮ۪ن مرضن أنٛدری شفا، رب کٔرِن سانٮ۪ن نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ اللہ تعالیٰ کٔرِن اسہِ سارنٕے ہٕنٛدٮ۪ن دِلن ہٕنٛز کدوٗرت دوٗر، دِلن ہُنٛد حسد دوٗر۔ واریاہو بیمارو چھُ دُعایہِ شفا خٲطرٕ ذمہ دار ٹھہرٲومٕتۍ۔ رب کٔرِن یِمن سارنٕے بیمارن شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا۔ جاوید احمد نجار چھِ سٹکی پورہ روزان۔ پروردگارس منٛگو، پروردگارا تس کر شفایہِ کاملہ عطا، تس کر شفایہِ عاجلہ عطا۔ بیورس اندر تہِ چھِ، سانہِ بستی اندر تہِ واریاہ بیمار۔ رب کٔرِن تمام بیمارن شفا، رب کٔرِن تمام حاضر بیمارن شفا، حاضرن ہٕنٛدٮ۪ن بیمارن شفا۔ یِم بستی اندر یِم وُنِس تام مومن تہٕ مومنات گُزریمٕتۍ، تِہنٛد لحد کٔرِن پُر نوٗر، تِہنٛز قبر کٔرِن پُر نوٗر۔ سون جمع گژھُن کٔرِن پننہِ دربار قبوٗل، سٲنۍ ہم تہٕ غم کٔرِن دوٗر، سٲنۍ پریشٲنی کٔرِن دوٗر پروردگار۔ سٲنِس استاد محترم مولانا مشتاق احمد ویری حفظہ اللہ تعالیٰ، رب کٔرِن یِمن حفاظت، اللہ تعالیٰ کٔرِنکھ قدمن قدمن حفاظت، رب کٔرِن یِہنٛز خدمت قبوٗل۔ یۄس خدمت یِمو قریہ قریہ بستی بستی چھِ توحید و سنت خٲطرٕ کٔرمٕژ، اکھ کٔرنکھ اللہ تعالیٰ پننِس حفاظتس اندر جاے، اللہ تعالیٰ تھٲینکھ دشمن سٕنٛدِ شرٕ نِش محفوٗظ، اللہ تعالیٰ کٔرِن یِہنٛزِ عمرِ برکت، یِہنٛزِ عملہِ برکت، اللہ تعالیٰ تھٲینکھ پننِس حفظ و امانس اندر، توحید کٮ۪ن یِمن گۄلابن کٔرِن رٲچھ پروردگار۔ تۄہہِ کٔرنو پنُن فضل عطا، پنُن کرم عطا پروردگار۔ آمین یا رب العالمین۔ وآخر دعوانا أن الحمد لله رب العالمين. أقول قولي هذا، أستغفر الله لي ولكم.